السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ کشمیٖری کِچن ولاگٕس۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر نُنَر، یَتھ نُنَر وَنان چھِ، اَمِچ ریسِپی کَرو أسۍ تۄہہِ سۭتۍ شِیر۔ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ چھِ آسان یہِ نُنَر۔ یہِ چھِ پانَے کھَسان، یَتھ چھِنہٕ اَمیُک بیول چھُنہٕ آسان وَوُن کِہیٖنۍ، یا یہِ چھِ پانَے کھَسان۔ یہِ چھِ کھَسان گَملَن منٛز تہِ، یا یِمَن مرژٕوانٛگَن، اَکثر چھِ کھَسان، ییٚلہِ مرژٕوانٛگَن کُلۍ لَگاوان چھِ، پَتہٕ چھِ تِمَن منٛز کھَسان یہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ اَصٕل پٲٹھۍ بٔڑ گٔمٕژ۔ تہٕ ییٚلہِ یہِ تھوڑا بٔڑ گژھِ، یہِ گژھِ نہٕ زیادٕ بٔڑ گژھٕنۍ کِہیٖنۍ تہِ نہٕ، نَتہٕ چھِ اَتھ بیول نیران تہٕ پَتہٕ چھُنہٕ اَتھ تیُتھ مَزٕ گژھان کِہیٖنۍ تہِ نہٕ۔ تہٕ ییٚلہِ یہِ یِتھ کٔنۍ گژھِ، ییٖژاہ اَسہِ کٔڑمٕژ چھِ، یِژٕے بٔڑ گژھِ یہِ گژھٕنۍ۔ تہٕ تَمہِ پَتہٕ کَرون أسۍ یہِ صاف۔ اَتھ چھِ پٮ۪وان تَلہٕ موٗلٕے ییٚتِس ژَٹٕنۍ۔ واریاہ آسان چھِ یہِ ریسِپی، کٕہٕنۍ تہِ ڈِفِکَلٹ ریسِپی چھَنہٕ یہِ کِہیٖنۍ تہِ نہٕ، کٕہٕنۍ تہِ مُشکِل ریسِپی چھَنہٕ یہِ کِہیٖنۍ۔ تُہۍ ہیٚکِو یہِ آرام سان گَرِ بَنٲیِتھ۔ تہٕ بیٚیہِ واریاہ مَزٕ چھُ اَتھ گژھان۔ یہِ ہیٚکِو تُہۍ ژۄچَن سۭتۍ تہِ کھٮ۪تھ، ہُتھ کٔنۍ بَتَس سۭتۍ تہِ کھٮ۪تھ۔ اَتھ چھِ واریاہ اَصٕل چٹنی بَنان۔ یہِ چھَلنہٕ پَتہٕ اَصٕل پٲٹھۍ چھِ پٮ۪وان یہِ چھَلٕنۍ کھُلہٕ آبَس منٛز، اَتھ گژھِ سٲرٕے سٮ۪کھ میٚژ نیرٕنۍ نٮ۪بَر۔ تہٕ تَمہِ پَتہٕ چھِ اَسہِ یہِ پٔشپاوٕنۍ اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ نِمو أسۍ تیٖل تہٕ تَتھ منٛز ترٛاوو أسۍ گَنٛڈٕ تہٕ بیٚیہِ رُہَن اَصٕل پٲٹھۍ ژٔٹِتھ۔ اَسہِ چھُ اَکھ گَنٛڈٕ ترٛوومُت اَتَتھ ژٔٹِتھ، بیٚیہِ رُہَن زٕ ژور پھٔلۍ۔ تہٕ ییٚلہِ یِم تھوڑا سا فرٛاے گژھن، ڈیٖپ فرٛاے چھِنہٕ یِم اَسہِ کَرٕنۍ کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ تھوڑا سا یِم فرٛاے گژھن تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ نُنَر۔ یہِ چھِ أسۍ اَصٕل پٲٹھۍ تھٲومٕژ چھٔلِتھ۔ تہٕ پٔشپاوٕنۍ چھِ یہِ ضروٗری، لیکِن کیٛازِکہِ اَتھ چھِ آسان آب گۄڈٕ منٛز، پَننُے آب آسان واریاہ منٛز۔ تہٕ پٔشپاونہٕ سۭتۍ یُس اَتھ آب چھُ آسان، سُہ چھُ ڈرٛین گژھان۔ تہٕ تَمہِ پَتہٕ یُس اَتھ منٛز آب چھُ آسان، تہٕ تَتھ ترٛاوو أسۍ نوٗن، تہٕ سُہ تہِ گژھِ اَصٕل پٲٹھۍ خۄشٕک أتھۍ منٛز۔ واریاہ آسان چھِ یہِ ریسِپی، تُہۍ کٔرۍزیو ضروٗر ٹرٛاے۔ تہٕ اَتھ منٛز ترٛاوو أسۍ وۄنۍ نوٗن، اَکھ چَمچہٕ ترٛوو اَسہِ فُل۔ اَتھ چھُ پٮ۪وان احتیاط سان نوٗن ترٛاوُن۔ یہِ چھِ آسان اورَے سالٹی ٹیسٹ اَتھ، تہٕ تَوَے چھِ اَتھ پٮ۪وان کَمٕے نوٗن ترٛاوُن گۄڈٕ۔ تہٕ نَتہٕ چھِ اَتھ، اگر أسۍ گۄڈٕنیتھٕے اَتھ اَکھ زٕ چَمچہٕ ترٛاوو، تہٕ اَتھ ہیٚکہِ تیز نوٗن گٔژھِتھ۔ تہٕ تَمہِ پَتہٕ تھوٚو اَسہِ اَتھ ڈَکَن دِتھ۔ تہٕ ییٚلہِ اَتھ اَصٕل پٲٹھۍ یہِ آب خۄشٕک گژھِ، اَصٕل پٲٹھۍ نیرِ تیٖل سایڈَن، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز لیٚدٕر اَکھ چَمچہٕ۔ تہٕ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز مرژٕوانٛگَن۔ گۄڈٕ ترٛٲے اَسہِ اَتھ منٛز اَکھ چَمچہٕ مرژٕوانٛگَن۔ تُہۍ ہیٚکِو اَتھ نیٖل مرژٕوانٛگَن تہِ ایڈ کٔرِتھ اَتنَس۔ تہٕ اَصٕل پٲٹھۍ کَرُن یہِ مِکس۔ اَتھ منٛز چھُنہٕ پٮ۪وان باقی مصالہٕ کِہیٖنۍ تہِ ایڈ کَرٕنۍ۔ تہٕ اَتھ منٛز چھِ پٮ۪وان یِمَے مصالہٕ، مرژٕوانٛگَن، لیٚدٕر، بیٚیہِ تہِ کینٛہہ اَسہِ پاوڈَر گَرِ، یہِ مصالہٕ آسہِ، سُہ چھُ پٮ۪وان اَتھ منٛز ایڈ کَرٕنۍ۔ مرژٕوانٛگَن ترٛٲیزیو تُہۍ پنٛنہِ حِساب، کوٗتاہ سپایسی تُہۍ کھٮ۪وان ٲسِو، تَمے حِساب ہیٚکِو تُہۍ ترٛٲیِتھ۔ لیکِن اَتھ چھِ پٮ۪وان تھوڑا مرژٕوانٛگَن اَصٕل ترٛاوٕنۍ، کیٛازِکہِ چٹنی چھِ آسان، سُہ چھِ سپایسی لَگان اَصٕل۔ تہٕ تَمہِ پَتہٕ ترٛوو اَسہِ اَتھ منٛز بٲدیان اَکھ چَمچہٕ، تہٕ بیٚیہِ ترٛوو اَسہِ اَتھ منٛز تھوڑا سا آب، ییٚمہِ سۭتۍ اَتھ اَمِکۍ یِم دَنہِ چھِ آسان، تِم سٮ۪نَن اَصٕل پٲٹھۍ۔ تہٕ بیٚیہِ ترٛوو اَسہِ اَتھ منٛز تھوڑا سا نوٗن، بیٚیہِ کوٚر اَسہِ اَتھ منٛز ایڈ، تاکہِ اَتھ اوس تھوڑا نوٗن کَم، تہٕ تَوَے کوٚر اَسہِ اَتھ بیٚیہِ تھوڑا ایڈ۔ تَمہِ پَتہٕ چھِ اَسہِ تھاوُن ڈَکَن دِتھ، یوٚتام نہٕ اَتھ سایڈَن تیٖل نیرِ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ، ماشاء اللہ، کۭژاہ اَصٕل بَنے یہِ چٹنی۔ واریاہ مَزٕ چھُ اَتھ گژھان، واریاہ ٹیسٹ چھِ یہِ بَنان یہِ ریسِپی۔ تُہۍ کٔرِو ضروٗر ٹرٛاے یہِ پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ۔ تہٕ یہِ ٹرٛاے کٔرِتھ کٔرۍزیو پَنُن فیٖڈبیک اَسہِ سۭتۍ شِیر۔ کمنٹ کٔرِتھ ٲسۍزیو وَنان کہِ تۄہہِ کِژھ باسان چھُ سٲنۍ یِم ریسِپیٖز۔ بیٚیہِ ٲسۍزیو ویٖڈیو اینڈَس تام وٕچھان، ویٖڈیو کٔرۍزیو لایک تہٕ چینل کٔرۍزیو سبسکرایب تہِ ضروٗر۔ بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ۔